لیکھنہٕ کہِ اَکہِ دۄہ کوٚر نبی علیہ الصلوۃ والسلامن سۭتۍ أکۍ شخصن وعدٕ، لین دینس متعلق اوس قریباً یہِ وعدٕ۔ وعدٕ آو کرنہٕ، ییٚمۍ شخصن ووٚن أمِس، ٹایم گوٚو مقرر، جاے گٔے مقرر، ییٚمۍ شخصن ووٚن حضور صلی اللہ علیہ وسلمس کہِ فلٲنۍ جایہِ واتہٕ بہٕ، تُہۍ کٔرِو میون انتظار تٔتی۔ یہِ آو وعدٕ کرنہٕ۔ روایتہِ منٛز چھِ لیکھان کہِ نبی علیہ الصلوۃ والسلامو کوٚر مکمل ترٛٮ۪ن دۄہن تتس انتظار۔ صرف ٲسۍ تِم ضرورتٕکہِ وقتہٕ پنُن گرٕ گژھان، یعنی نماز وقتہٕ، نمازِ ٲسۍ مسجد گژھان اور کھٮ۪ن چٮ۪ن وِزِ ٲسۍ گرٕ گژھان، یا باقی کانٛہہ معاملہٕ آسہِ ہے، تَمہِ وقتہٕ ٲسۍ گرٕ گژھان۔ یُتھُے ٹایم اوس یَلہٕ گژھان، تِم ٲسۍ یِوان اَتھ جایہِ۔ ترٛٮ۪ن دۄہن کوٚرُکھ تِمو مُسلسل انتظار، کیٛازِ وعدٕ اوس تِمن سۭتۍ آمُت کرنہٕ۔ ییٚلہِ 33 دۄہہِ پتہٕ یہِ شخص آو، نبی علیہ الصلوۃ والسلام فرمووُکھ، مےٚ سۭتۍ وعدٕ کٔرِتھ پھُٹروو تۄہہِ وعدٕ، مےٚ واتنوو واریاہ تکلیف۔ اور یہِ شخص یُس اوس، یہِ گوٚو واریاہ، یہِ ہسا یہِ، حیرتس منٛز، اما مےٚ اوس وعدٕ کوٚرمُت، مےٚ ٲس نہٕ پتہ کہِ نبی علیہ الصلوۃ والسلام آسن ییٖتیٛاہ وعدٕکۍ پکٕکۍ۔ بہرحال، ییٚمہِ چیٖزٕ سۭتۍ اکھ اوٚنُکھ تِمو ایمان، لیکن نبی علیہ الصلوۃ والسلامن ہٕنٛز تعلیٖم سانہِ خٲطرٕ۔ اکھ وعدٕ آو اور تقریباً ییٚمِس سۭتۍ وعدٕ اوس آمُت کرنہٕ، سُہ تہِ اوس یہوٗدۍ، سُہ اوس نہٕ مُسلمان کینٛہہ۔ أکِس غٲرس سۭتۍ وعدٕ کرنہٕ پتہٕ پننِس وعدس پٮ۪ٹھ مُسلسل کھڑا روزُن، یہِ چھُ نبی علیہ الصلوۃ والسلامو پننہِ زندگی منٛز اَسہِ پریکٹِکلن ہوومُت، یہِ ہسا یہِ پننہِ زندگی منٛز تجرُبن اَسہِ ہوومُت۔ سون معاملہٕ چھُ یہِ چیٖز کہِ أسۍ چھِ دۄہس پکان پکان ییٚتہِ پٮ۪ٹھ ہندوور تام فونس پٮ۪ٹھ توتہِ وعدٕ 10 مرژنا کٔرِتھ، اَسہِ چھُنہٕ حسابے آسان کہِ أسۍ کیٛاہ چھِ آسان وَنان، تُہۍ کیٛاہ چھِ آسان پَران، أسۍ کَس کیٛاہ وعدٕ چھِ آسان کَران۔ پَتہٕ عمل پیرٲیی، سُہ گوٚو واریاہ دوٗر معاملہٕ۔ اور نبی علیہ الصلوۃ والسلام معاملہٕ کہِ شخصس سۭتۍ گوٚو وعدٕ، فلٲنۍ جایہِ گژھِ کٲم، اَتھ جایہِ پوٚر میٲنۍ نبی علیہ الصلوۃ والسلامن کٔژَن دۄہن؟ ترٛٮ۪ن دۄہن۔ أسۍ ہٮ۪کو نہٕ 3 گھنٹن تہِ پرٛٲرِتھ کِہیٖنۍ، 3 گھنٹہٕ گٔے واریاہ دوٗر۔ اگر اَسہِ کٲنٛسہِ نفرن دوٚپ فلٲنۍ جایہِ بیٚہہ حظ، 1 منٹ لگہِ، 3 منٹن پرٛارو نہٕ أسۍ۔ یہِ چھِ سٲنۍ حالت، حالانکہ أسۍ چھِ اُمتی نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ۔